معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، عزیز دوستان، بزرگان، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا و خیر الجزا فی الدارین۔ بے حد حمد و ثنا، بے حد تمجیدات، بے حد تہلیلات چھِ تٔمِس رب العالمینس کُن، ییٚمۍ رب العالمینن اسہِ بیٚیہِ اَکہِ پھِرِ ییٚتٮ۪ن یتھ جایہِ کھڑا سپدنُک توفیق عطا کوٚر۔ اور اللہ تعالیٰ ہس کُن کرو دعا زِ یا اللہ اسہِ دِ بار بار پانس برونٛہہ کنہِ یِنُک توفیق۔ آمین۔ تہٕ معزز سامعین و ناظرین، بیٚیہِ سُنٛد بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز سامعین و ناظرین، از چھِ أسۍ تۄہہِ برونٛہہ کنہِ عید میلاد النبی صلی اللہ علیہ وسلم کِس سلسلس اندر حضور علیہ الصلوۃ والسلام ہٕنٛز سیرت طیبہ، سیرت طیبہ کینٛہہ واقعات تۄہہِ برونٛہہ کنہِ کوٗشش کران بیان کرنٕچ، تِکیازِ حضور علیہ الصلوۃ والسلام ہٕنٛز سٲرٕے سیرت طیبہ ہٮ۪کو نہٕ أسۍ بیان کٔرِتھ۔ تَمہِ خٲطرٕ گژھِ وقت آسُن درکار، تَمہِ خٲطرٕ گژھِ علم تہِ آسُن۔ اور مےٚ ہیوٗ ناچیز، أسۍ کیٛاہ کرو بیان سیرت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس پایہِ بٔرِس حبیب علیہ الصلوۃ والسلام سٕنٛز سیرت کٔر بیان پانہٕ ذات ذوالجلال حضرت اللہ جل شانہ۔ بیان کوٚر رب العالمینن اور بوزن وٲلۍ ٲسۍ انبیاء کرام علیہم اجمعین۔ اور دربار اوس عظیم دربار، یہِ دُنیاہُک دربار اوس نہٕ کینٛہہ، عظیم دربار اوس، عالمِ علمُک دربار، نورانی دربار اوس۔ تَمہِ خٲطرٕ منتخب کوٚرمُت رب العالمینن۔ نوری ممبر ٲسۍ بِچھٲیِتھ، یتھ ممبرس پٮ۪ٹھ پننہِ شانہٕ مطابق اللہ تعالیٰ سٕنٛز ذات ٲس تشریف تھٲوِتھ۔ نورانی ممبرن پٮ۪ٹھ ٲس پننہِ ذاتہٕ مطابق، پننہِ شانہٕ مطابق اللہ تعالیٰ سٕنٛز ذات تشریف تھٲوِتھ بیان کران شانِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ تتٮ۪ن أمِس پایہِ بٔرِس حبیب علیہ الصلوۃ والسلام سٕنٛز شان بیان کرٕنۍ، یہِ چھِ بے ادبی، تِکیازِ اَسہِ چھُنہٕ تیوٗتاہ ادب، اَسہِ نِش چھُنہٕ تیوٗتاہ ادبٕے کہِ أسۍ کَمہِ آیہِ کرو ادب اتھ عظیم محفلہِ، أسۍ کَمہِ آیہِ کرو ادب اتھ کلامس، یُس کلام فخر سان بیان کوٚر ذات ذوالجلال حضرت اللہ جل شانہ۔ وۄنۍ چھِ أسۍ اَمہِ موٗجوٗب ییٚلہِ أسۍ یہِ حضور علیہ الصلوۃ والسلام ہٕنٛز سیرت طیبہ بیان کرو، نمبر اکھ، اللہ تعالیٰ بوزِ اَمے سیرت پاک کہِ پاسہٕ، از کرِ سٲنِس نارس گُلزار۔ بیٚیہِ اگر کینٛہہ سہو خطا گژھِ پرنس منٛز، وننس منٛز، بوزنس منٛز کینٛہہ سہو خطا گژھِ، اللہ تعالیٰ ہس کُن کرو دعا زِ اللہ سٲنۍ خطا کٔرۍزِ معاف۔ تِکیازِ ژےٚ تھوٚوُتھ اَسہِ پٮ۪ٹھ بار بار مِنت کہِ أسۍ بنٲیِو ژےٚ داغدار جناب محمد عربی صلی اللہ علیہ وسلم۔ تِکیازِ باقین انبیاہن پیوٚو منٛگُن، مٔنٛگِتھ تہِ کوٚرتھکھ نہٕ یہِ چیٖز عطا، مگر اَسہِ دیُتُتھ ژےٚ بِن مانگے، أسۍ زٲنِتھ ژےٚ أتھۍ قابل کہِ، پٔزۍ پٲٹھۍ زٲنِتھ ژےٚ أتھۍ قابل کہِ أسۍ بنٲیِتھ اُمت جناب محمد عربی صلی اللہ علیہ وسلم۔ مگر یا اللہ، أسۍ چھِ بٔڑۍ گۄناہ گار، اَسہِ چھُے نہٕ سُہ ادب کہِ أسۍ کرہاو ادب دربارگاہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یا اللہ، وۄنۍ چھِ أسۍ دعا منٛگان، خدایا، اَسہِ بناو تہٕ باادب مُسلمان۔ تہٕ معزز سامعین، ییٚمہِ ساتہٕ حضرت حلیمہ رضی اللہ تعالیٰ عنہا آیہِ، أمۍ کوٚر حٲصِل یہِ نوٗرٕ بوٚرُت بچہِ، أمۍ کوٚر حٲصِل یہِ نوٗرٕ بوٚرُت معصوٗم۔ بظٲہِر ییٚلہِ وٕچھو أسۍ، زن تہِ اوس سون ٹوٹھ محبوب علیہ الصلوۃ والسلام پیاران أمِسٕے دایہِ حلیمہس، باقی دایہِ کرن رِجیکٹ۔ تِمو ترٛوو نہٕ رسول خدا، بلکہِ سٲنۍ نبیَن ترٛوو، ترٛایہِ باقٕے راہہِ۔ أمۍ کٔرۍ نہٕ تِم پسنٛد۔ وۄنۍ کۄس کٔرٕن پسنٛد؟ حضرت حلیمہ رضی اللہ تعالیٰ عنہا۔ تِکیٛازِ ہر کانٛہہ سُہ شخص، ہر کانٛہہ سُہ عمل، یتھ عملہِ واٹھ چھُ نبی صٲبنِس ذاتس سۭتۍ، صلی اللہ علیہ وسلم۔ ہر کانٛہہ سُہ عمل، ضمناً کر بات، ہر کانٛہہ سُہ عمل، یتھ عملہِ واٹھ چھُ حضور علیہ الصلوۃ والسلام سٕنٛدِس ذاتِ مبارکس سۭتۍ، مبارکس سۭتۍ۔ سُہ عمل کرن وول، تٔمِس یوٚت کال انتخاب گژھِ امہِ دربار، تیوٗت کال ہیٚکہِ نہٕ انسان سُہ عمل کٔرِتھ کینٛہہ۔ مثلاً، کانٛہہ شخص بنہِ درود خوان، نعت خوان، یِمن عملن چھُ سیوٚد سیوٚد واٹھ کتھ سۭتۍ؟ حضور علیہ الصلوۃ والسلام سٕنٛدِس ذاتس سۭتۍ۔ یوٚت کال نہٕ أکِس شخصس پسنٛد کرِ رسول خدا۔ یہِ چھو اکھ کتھ، یہِ چھو بڑٕ بوزن لایق تہٕ یہِ چھو تھٲیزیو یاد ہمیشہِ۔ اگر کچھ بھی ہو جائے، مگر یہِ کتھ مٔشرٲیزیو نہٕ، یہِ تھٲیزیو یاد۔ یہِ چھو آزمٲومٕژ کتھ، تہٕ یہِ چھو حقیقت۔ کانٛہہ شخص درود خوان بنہِ، نعت خوان بنہِ، تیوٗت کال چھُ نامُمکِن، یوٗت کال نہٕ أمِس گۄڈٕ پسنٛد کرِ رسول خدا۔ یعنی نبی پاک صلی اللہ علیہ وسلم گژھِ گۄڈٕ یژھُن، نہ، یہِ شخص گژھِ میون مداح خواہ بنُن۔ پننہِ کوٗشِش سۭتۍ چھُنہٕ یہِ بنان کینٛہہ۔ یعنی کانٛہہ شخص کرِ ہا راتھ، کرِ ہا کوٗشِش کہِ بہٕ پرٕ ہا نعت، بہٕ پرٕ ہا درود۔ مگر سُہ ہیٚکہِ نہٕ پٔرِتھٕے تیوٗت کال، یوٗت کال نہٕ گۄڈٕ تٔمِس انتخاب کتہِ گژھِ؟ امہِ دربار، دربارِ محمد۔ چھِنہ ونان عام طور سُہ کٔمۍ تام شٲعرن ووٚنمُت، محبوب کی محفل کو محبوب سجاتے ہیں، آتے ہیں وہی جن کو سرکار بلاتے ہیں۔ یعنی یِم نعت چہِ محفل، درودن ہٕنٛز محفل، یِم چھِ منعقدٕے سُے کران۔ یِمن کمہِ دربارٕ میلہِ گۄڈٕ؟ امہِ دربارٕ میلہِ یتھ مقبولیت۔ حضور علیہ الصلوۃ والسلام سٕنٛدِ دربارٕ منٛز میلہِ یتھ مقبولیت۔ یعنی نبی صٲب گوٚژھ گۄڈٕ یژھُن، پسنٛد کرُن کہِ فلٲنۍ گوٚژھ مےٚ پٮ۪ٹھ درود پرُن۔ بس۔ اور یُس وۄنۍ حضرت حلیمہ رضی اللہ تعالیٰ عنہا، دایہِ آسہٕ کۭژاہ؟ دایہِ آسہٕ کۭژاہ؟ بنی سعد پرنایہِ کۭژاہ دایہِ؟ مگر تِمو دایو منٛزٕ تِمن کتہِ اوس پننِس اختیارس اندر؟ تِمن کتہِ اوس پننِس اختیارس اندر؟ تِم چاوہن پنُن شیٖر رسول خدا علیہ السلام۔ مگر تِمن اوس نہٕ اختیارس اندر۔ اتہِ اوس انتخاب گوٚمُت گۄڈے۔ اتہِ ٲس آمٕژ گۄڈے ژارنہٕ، سۄ گژھِ آسٕنۍ حضرت حلیمہ رضی اللہ عنہا۔ تِمے بنے وجوہات۔ حلیمہ ٲس اوٗنٹی، نتہٕ لگہِ قحط اوس سٲرسٕے۔ یِتھ پٲٹھۍ حلیمہ رضی اللہ تعالیٰ عنہا سٕنٛز اوٗنٹِنۍ ٲس لاگان، سارنٕے ہٕنٛز اوٗنٹنہِ آسہٕ نا لاگان، یِمن باقین سوارِ آسہٕ تِم تہِ آسہٕ نا لاگان۔ ییٚلہِ تِم ہیٚچھِ پٔکِتھ، یہِ کیٛازِ ہیٚچھِ نہٕ پٔکِتھ؟ بہٕ چھُس ونان دعویٰ سان یہِ کتھ۔ مےٚ باسان زن تہِ اوس اوٗنٹنہِ تہِ آمُت وننہٕ۔ بہٕ وَنہٕ گۄڈے، بہٕ چھُس کتھ کران بادلیل، بہٕ چھُس نہٕ بے دلیل کتھ کران۔ بہٕ چھُس ونان اوٗنٹنہِ کُن ٲس وحی کٔرمٕژ رب العالمین۔ سوشل میڈیاہس کھسہِ کتھ، اوٗنٹنہِ کُن تہِ گژھِ وحی نٲزِل؟ بے شک گژھِ۔ وحی ٲس، زن تہِ ٲس وحی گٔمٕژ نٲزِل۔ یہِ چھُنہٕ کُنہِ جایہِ تاریٖخس منٛز لیکھِتھ کینٛہہ، مگر بہٕ چھُس تۄہہِ ونان یہِ کتھ، پتہٕ رلاو بہٕ یہِ حدیثس سۭتۍ یہِ کتھ۔ زن تہِ ٲس وحی گٔمٕژ نٲزِل اوٗنٹنہِ کُنتھ۔ اے اوٗنٹِنۍ، ژٕ روز پتھٕے۔ ہُم دایہِ گژھن گۄڈٕ نیرنہِ بچہِ ہٮ۪تھ۔ حلیمہ گژھِ واتٕنۍ تمہِ ساتہٕ، تمہِ ساتہٕ گژھِ نہٕ مکس منٛز کانٛہہ بچہِ آسُن، نہ گژھِ حلیمس ورٲے کانٛہہ داے آسُن۔ اکُے معصوم گژھِ تتہِ آسُن، سُہ گوٚو محمد رسول اللہ۔ یورٕ گژھِ اکٕے داے آسٕنۍ، سۄ گژھِ آسٕنۍ حضرت حلیمہ۔ یعنی زن اوس اوٗنٹنہِ آمُت وننہٕ۔ یہِ چھِ تِتھے پٲٹھۍ تٔمۍ سٕے اوٗنٹنہِ ہٕنٛز کتھ، ییٚمہِ ساتہٕ ہجرت کٔر در مدینہ منورہ جناب محمدی عربی صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ مدینہ وٲتۍ، چوٗنٛکہِ بہٕ وَنہٕ نہٕ یہِ واقعہ، یہِ چھُ ہجرتُک واقعہ، تیٚلہِ گژھٕ بہٕ اوٚکنُے۔ اکھ جملہٕ کرٕ بہٕ، تِکیازِ مےٚ ووٚن ییٚتٮ۪ن کتھ کہِ زن اوس اوٗنٹنہِ آمٕژ وحی۔ کہِ اے اوٗنٹِنۍ، ژٕ روٗزِ پتھ، ژٕ پٔکۍ زِ نہٕ زیادٕ تیز، ژٕ گٔژھۍ زِ پتھ، ہُم ترٛٲوزٮ۪کھ برونٛہہ ژٕ، ژٕ وٲتۍ زِ اینڈس پٮ۪ٹھ کوٚت؟ مکہ معظمہ۔ کانٛہہ ما کرِ سوال؟ اوٗنٹنہِ کُن تہِ گژھِ وحی نٲزِل، ہیٚکہِ نا سوال کٔرِتھ؟ تِم لوٗکھ نے مانٲنی نبی صٲبس کُن چھُ گژھان غٲبی جبریلس ورٲے کانٛہہ کتھ نٲزِل۔ تِم ماننے اوٗنٹنہِ چھِ پتہ آسان کینٛہہ۔ تِمن دوٚپُن جواب، ییٚمہِ ساتہٕ ہجرت کٔر مدینہ کُن جناب محمد رسول اللہ، مدینہ کیو لوٗکو کوٚر خوشی ہُنٛد اظہار۔ اور ماشاءاللہ یُس یہِ رٮ۪تھ تَمہِ ساتہٕ چلان اوس، ییٚمہِ ساتہٕ مدینہ وٲتۍ جناب محمد رسول اللہ، سُہ تہِ اوس ماہِ ربیع الاول۔ سُہ تہِ اوس یِہوٚے میٖلاد کُے رٮ۪تھ، یَتھ منٛز نعت پٔرۍ مدیٖنہٕ چیو کوریو، مدیٖنہٕ چیو نابالغ کوریو، بُزرگو پٔرۍ الگ پنٕنۍ پٲٹھۍ قصیٖدٕ درشانِ اقدس جناب محمد رسول اللہ۔ ییٚلہِ وۄنۍ مدینہ وٲتۍ، وۄنۍ چھُ لُکن تمنا، اکھ دپان، سٲری ونان سونُے نتہٕ سونُے انہِ نا تشریف محمد۔ یِم چھِ بخاری مسلمٕکۍ الفاظ، احادیث۔ فرمان حضور ییٚلہِ ساروی یِتھ پٲٹھۍ سٲری چھِ ونان، وۄنۍ کٔمِس کرِ انکار؟ وۄنۍ کٕم سُنٛد مانہِ نبی صٲب تہٕ کٔمِس کرِ انکار؟ ہتکھ سٲری چھِنہ محبتن ونان، سارنٕے چھُنہ محبت۔ وۄنۍ اگر پانے نبی صٲب ونہِ بہٕ گژھٕ فلٲنۍ سُنٛد گرٕ، ہتکھ نبی صٲبس تہِ چھُ پتہ مےٚ کوٚت چھُ گژھُن۔ تِکیٛازِ سُہ تہِ اوس عاشق رسول اکھ، ییٚمۍ سُہ مکان اوس گۄڈے تھوٚمُت بنٲیِتھ، یتھ مکانس منٛز گژھِ روزُن محمد۔ عاشق ٲسۍ نا؟ ژٕ کرکھ نہٕ نبی صٲبس سۭتۍ عشق، مگر عالمن کائناتن چھُ کوٚرمُت عشق رسول خدایس۔ ژٕ ژوکھ آز لڑایہِ۔ مگر یِم باقی انبیاء علیہم السلام ٲسۍ، ییٚلہِ تِمو کٔر بیان میلاد محمد رسول اللہ، ییٚلہِ تِہنٛدیو اُمتیو بوٗز ییٚمِس نبی سٕنٛز شان، تِمو تھٲے مکانہٕ بنٲیِتھ مدیٖنس منٛز، یتھ مکانس منٛز گوٚژھ گۄڈٕ اَنُن تشریف محمد 1000 ؤری۔ ییٚمہِ ساتہٕ مدیٖنس منٛز وٲتۍ رسول خدا، امہِ برونٛہہ 1000 ؤری، 2000 ؤری برونٛہہ تھٲیِکھ مکانہٕ بنٲیِتھ مدیٖنس منٛز۔ تِم دِتِکھ پننٮ۪ن اولادن، ہتا ژٕ ہاوُن چھُ پننِس اولادس، ژٕ ہاوُن، ییٚلہِ سُہ وقت واتہِ، گۄڈٕنیتھ گژھِ سُہ تشریف اَنُن۔ 2000 ؤری یا 1000 ؤری برونٛہہ چھُ عاشق پننِس معشوقس خٲطرٕ جاے تھاوان بنٲیِتھ، مکان تھاوان بنٲیِتھ۔ 2000 ؤری برونٛہہ چھُ زانان محمد رسول اللہ، مےٚ کتھ مکانس منٛز تشریف۔ سبحان اللہ۔ اتھ گژھِ ٹایم آسُن یہِ میلاد بیان کرنس۔ رٲژن ہٕنٛز رٲژ تہِ چھِ کم، دۄہن ہٕنٛدۍ دۄہ تہِ چھِ کم۔ بہرحال، وۄنۍ کرٕ بہٕ یِژٕے کتھ عرض۔ ییٚمہِ ساتہٕ ساروی ووٚن، اکھ تہِ وَنان، بیٛاکھ تہِ وَنان، بیٛاکھ، نبی صٲب فرموو، أسۍ وَنو نہٕ کِہیٖنۍ، بلکہِ اوٗنٹنہِ ترٛٲیِو جاے یَلہٕ۔ سبحان اللہ۔ اوٗنٹنہِ ترٛٲیِو، أمِس ترٛٲیِو وَتھ یَلہٕ۔ أمِس چھِ پتہ مےٚ کَتٮ۪ن چھُ تشریٖف تھاوُن۔ سبحان اللہ۔ أمِس اوٗنٹنہِ چھِ پتہ اَسہِ کوٚت چھُ گۄڈٕ واتُن۔ اَسہِ کَتٮ۪ن چھُ گۄڈٕ تشریٖف تھاوُن، اوٗنٹنہِ چھِ، أمِس چھِ پتہ۔ اوٗنٹنہِ چھِ اَمہِ کامہِ خٲطرٕ ماموٗر آمٕژ کرنہٕ۔ گوٚو، اللہ تعالیٰ ییٚلہِ یژھان چھُ، جانورن تہِ چھُ اَمہِ قٕسمٕکۍ الہامات ترٛاوان۔ اور ییٚمِس اوٗنٹنہِ ہُنٛد یہِ کمال آسہِ، ییٚمِس اوٗنٹنہِ پٮ۪ٹھ تشریٖف تھاوِ محمد رسول اللہ صلی اللہ علیہ وسلم، دَپان، أمِس ترٛٲیِو حظ وَتھ یَلہٕ، أمِس ترٛٲیِو جاے یَلہٕ، یہِ گژھِ پانَے، أمِس چھِ پتہ مےٚ کوٚت چھُ گژھُن۔ یہِ کوٚت وٲژ؟ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ سٕنٛدِس دولت خانس نِش۔ أمۍ آنگنس منٛز۔ تہٕ بہرحال، تَمہِ پتہٕ تھوٚو گۄڈٕنیتھ تشریٖف أتھۍ مکانس منٛز، تِکیٛازِ یہِ مکان اوس نا أہٕنٛدۍ جدن بنوومُت۔ کٔمۍ؟ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، أہٕنٛدۍ جدن اوس تھوٚومُت بنٲوِتھ، اوٚتام آسہٕ 70 پیٖڑٕ گٔمژٕ۔ کۭژاہ؟ 70 پیٖڑٕ برونٛہہ اوس تٔمۍ بوٗزمُت کہِ اَکہِ دۄہ اَنہِ یَتھ مدیٖنس منٛز تشریٖف محمد رسول اللہ، یُس پیغمبر آخر الزمان آسہِ۔ تٔمۍ تھوٚو تَمہِ ساتہٕ مکان بنٲوِتھ۔ تٔمۍ کوٚر تَمہِ ساتہٕ استقبال رسول خدایس۔ سُہ روٗد پننہِ وُمرِ کران انتظار، کر یِیہِ محمد۔ ییٚلہِ تٔمِس باسیو نہٕ میانہِ زندگی منٛز ہیوٚک نہٕ سُہ یِتھ، آے نہٕ تِم تیُتھ کانٛہہ سانہِ زندگی منٛز کینٛہہ، یُتھ کانٛہہ سانہِ حیٲتی منٛز آے نہٕ کینٛہہ۔ تَمہِ پتہٕ ووٚنُن پننِس اولادس، "زَٹہٕ، یہِ چھُے مکان مےٚ تھوٚمُت بنٲیِتھ، ژٕ تہِ کٔرزٮ۪س رٲچھ۔ ییٚلہِ ژےٚ پَنُن، اگر آوٕے چانہِ حیٲتی منٛز تہٕ یہِ کٔرۍ زِ پیش۔" بیٚیہِ اوسُن اکھ خط تھوٚمُت لیکھِتھ، اَتھ منٛز اوس سورُے یہِ واتان۔ تٔمۍ تھوٚمُت لیکھِتھ۔ اگر آو سُہ چھُ کائناتُک نبی صلی اللہ علیہ وسلم، تہٕ یہِ خط ہٲوزِ، سُہ نبی سُہ یی پانے یتھ مکانس اندر أمۍ تشریف۔ اگر آو چانہِ ہٲے، اگر نہٕ آو، تیٚلہِ ؤنۍ زِ پننِس اولادس، تٔمِس کرُن انتظار۔ یِتھے پٲٹھۍ، یِتھے پٲٹھۍ حضرت ستتھ پیٖڑ، ستتھِم پیٖڑ، ستتھِم اولاد کُس اوس وۄنۍ؟ حضرت ابو ایوب انصاری رضی اللہ۔ اور أہنٛدِس دورس اندر ییٚلہِ تشریف اوٚن جناب محمد عربی صلی اللہ علیہ وسلم، أمۍ کٔر پننہِ جد سُنٛد رُکُن، یُس یہِ اوس لیٹر لیکھِتھ، چِٹھۍ ٲس لیکھِتھ، یہِ کٔرٕن پیش در دربار محمد صلی اللہ علیہ وسلم۔ بہرحال میانیو عزیزو، گوٚو اوٗنٹنی، فرمو رسول خدایَن صلی اللہ علیہ وسلم، رسول خدا صلی اللہ علیہ وسلم فرمو پننٮ۪ن یارن، فرمونکھ اوٗنٹنی چھِ پتہ مےٚ کوٚت چھُ گژھُن۔ تلے ییٚلہِ تَمہِ ساتہٕ تٔمِس اوٗنٹنہِ پتہ ٲس مےٚ کوٚت چھُ گژھُن، کتہِ چھُ گۄڈٕنیتھ تھاوُن تشریف جناب محمد عربیَس صلی اللہ علیہ وسلمس، یۄس وۄنۍ حلیمہ سوٲرۍ ٲس، أمِس تہِ اوس واتُن أمِس نبی سٕنٛدِ دربارس اندر۔ أمِس اوس گۄڈے تھوٚمُت رۄبن زن ؤنِتھ، اے اوٗنٹنۍ، سارنٕے یِمن جانورن پتھ روٗزِ، ژٕ نَے گٔے زِ نہٕ برونٛہہ۔ سارے آسہٕ لاگر، قحط ما اوس حلیمہ سٕے یوت رضی اللہ تعالیٰ عنہ، قحط اوس سٲرسٕے بنی سعدس منٛز، سٲری بنی سعدٕکۍ یِم جانور ٲسۍ لاگر گٔمٕتۍ، سارنٕے داین ہٕنٛز، سارنٕے داین ہٕنٛز، سارنٕے دۄدٕ ماجن ہٕنٛز، یِم سوارِ آسہٕ لاگر گٔمژٕ، مگر حلیمہ سٕنٛز یہِ سوٲرۍ کیٛازِ روٗز پتھ؟ اتھ اوس یِہوٚے وجہ، اتھ اوس یِہوٚے وجہ، رۄبن ٲس یہِ ماموٗر ییٚمہِ خٲطرٕ کٔرمٕژ۔ اے سوارِ، ژٕ پھیرِ زِ تیُتھ کال، ژٕ روٗزِ پتھ، یُتھ کال گۄڈٕ ہُم دایہِ نِن پنٕنۍ پنٕنۍ بچہِ، تِمن عمراہن ہٕنٛدۍ، امیٖرن شخصن ہٕنٛدۍ بچہِ نِن، مگر تتہِ گژھِ روزُن بس محمد رسول اللہ صلی اللہ علیہ وسلم، یورٕ گژھِ داے آسٕنۍ صرف داے حلیمہ رضی اللہ تعالیٰ عنہا۔ سُے چھُ وجہ، تیُتھ کال ٲس یہِ لاگر، أمۍ ہٲو پنٕنۍ کمزوری، یہِ پچی نہٕ۔ مگر ییٚمہِ ساتن أمۍ حلیمہن وۄنۍ روٚٹ پننہِ کھۄنہِ منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، توے چھِ سٲری تاریخ دان، توے چھِ سٲری سیرت نگار لیکھان پننٮ۪ن پننٮ۪ن کتابن اندر یی، فرمون یانۍ أمۍ حلیمہن حٲصِل کوٚر محمد رسول اللہ، أمۍ ییٚلہِ حٲصِل کوٚرُن، ییٚلہِ پننہِ کۄچھِ منٛز روٚٹُن محمد رسول اللہ، تہٕ ییٚلہِ وۄنۍ أمۍ سٕے سوارِ پٮ۪ٹھ سوار گٔے، ییٚلہِ وۄنۍ أمۍ سٕے اوٗنٹنہِ پٮ۪ٹھ سوار گٔے، وۄنۍ چھَنہٕ یہِ لاگر، وۄنۍ چھَنہٕ یہِ لاگر۔ اگر تیُتھ کال لاگر ٲس، وۄنۍ کیٛازِ چھَنہٕ لاگر؟ اگر نہٕ تیُتھ کال قدمٕے ٲس ہٮ۪کان کٔڑِتھ، از کیٛازِ ہیوٚکُن قدم کٔڑِتھ؟ تِکیٛازِ وۄنۍ کھوٚت أمِس پٮ۪ٹھ سوار محمد رسول اللہ صلی اللہ علیہ۔ اصل راز اوس یی۔ تہٕ بہرحال میانیو عزیزو، فرماوان، ییٚلہِ بہٕ وۄنۍ گرٕ وٲژٕس، یہِ واقعہ بوٗز تۄہہِ پٔتمِس خطبس اندر۔ ییٚلہِ بہٕ وۄنۍ گرٕ وٲژٕس، ییٚلہِ بہٕ وۄنۍ پنُن گرٕ وٲژٕس، فرماوان، مگر برکتن اوس گۄڈے ڈیرٕ دیُتمُت میٲنِس دولت خانس اندر۔ بہٕ ٲسٕس وُنہِ اَڑٕ وَتے، بہٕ ٲسٕس وُنہِ وَتہِ منٛزٕے، مگر اَسہِ برونٛہہ تہٕ نبی صٲبَس برونٛہہ ٲس گۄڈٕ برکت کٔرمٕژ خۄدایَن نٲزِل۔ تَتھ خانَس اندر ییٚتٮ۪ن برکت ٲس، تَتھ دولت خانَس اندر ییٚتٮ۪ن نہٕ کِہیٖنۍ اوس کھٮ۪نہٕ خٲطرٕ، کیٛازِ قحطُک زمانہٕ اوس چلان، مگر وۄنۍ آو مےٚ مہمان جناب محمد رسول اللہ۔ اَتہِ کُس کرِ ہے استقبال؟ اَتہِ کُس تھایہِ ہے سجٲیِتھ؟ ہاے، اَتہِ کُس تھایہِ ہے سجٲیِتھ؟ اَتہِ تھوٚو سجٲیِتھ رۄبن أمِس حلیمہ سُنٛد خانہٕ، تھوٚو پانے خۄدایَن سجٲیِتھ آز۔ دوٚپُن، یوٚت چھُ برکت وٲلِس نبیَس یُن، یوٚت چھُ حلیمہ یُن، یوٚت چھُ نبی صٲبنٮ۪ن خدمت گارن یُن، حلیمہ یُن۔ ییٚتہِ گژھِ نہٕ کانٛہہ چیٖز پیوٚن ژھارُن۔ ییٚتہِ گژھن تمام چیٖز میسر آسٕنۍ۔ فرماوان، ییٚلہِ بہٕ گرٕ وٲژٕس، سورُے چھُ میسر۔ مےٚ پیوٚو نہٕ ہمسایس کانٛہہ چیٖز وۄنۍ منٛگُن۔ مےٚ پیوٚو نہٕ کٲنٛسہِ نِش وۄنۍ شکایت کرٕنۍ، تِکیٛازِ وۄنۍ اوس مےٚ آمُت، مےٚ اوس پانس سۭتۍ اوٚنمُت مہمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھِ حلیمہ کران بیان رضی اللہ تعالیٰ عنہا، فرماوان، مےٚ پیوٚو نہٕ کانٛہہ تکلیٖفٕے تُلُن یِمن ؤرین، یِمن ؤرین مےٚ پانس سۭتۍ اوس محمد رسول اللہ۔ خبر یہِ حلیمہ ما کرِ ہے کُنہِ دۄہ اعتراض، یہِ حلیمہ ما، یہِ ما لیکھِ کُنہِ جایہِ، ما ونہِ ہے، مےٚ ہسا گوٚو اتھ دوران کانٛہہ مُشکل پیوٚم تُلُن۔ توے یِم غٲر مسلم لُکھ چھِ، یِم اتھ قبض چھِ سیرت پران چھِ، یِم چھِ ژاران اتہِ نقص ما چھُ نبی صٲبس، نعوذ باللہ من ذالک۔ آ، ما چھُ۔ تِم ونہن وٕنکٮ۪ن، دپان، حلیمہ، ییٚمۍ خدمت کٔر رسول خدایس، ییٚمۍ پنُن شیٖر دیُت رسول خدایس، تٔمۍ حلیمن چھِ شکایت کٔرمٕژ، فلٲنۍ دۄہ ووتُن تکلیف نبی سٕنٛزے۔ ہیٚکہِ ہا نہ ؤنِتھ؟ مگر حلیمہن ووٚنُے نہٕ، أمۍ لیوٚکھُے نہٕ، أمۍ ووٚنُے نہٕ کُنہِ جایہِ، تِکیٛازِ ییٚلہِ نہٕ تکلیف ووتُے تہٕ وۄنۍ کیٛاہ؟ أمۍ ووٚن صرف برکت، صرف برکت، صرف برکتُک نزول۔ وۄنۍ مےٚ یوت کینٛہہ، یپٲرۍ قحط چھُ جٲری، روٗدٕے چھُنہٕ پٮ۪وان، قحط چھُ جٲری، سارنٕے ہِنٛدۍ جانور چھِ اورٕ یِوان فاقے، تِم چھِ مٲدان ترٛاوان، یِم جانور رچھنہِ نِوان، مگر فاقے یِوان۔ وٲحد چھُ میٛٲنی یوت جانور، میونُے یوت جبہٕ۔ اگر بالو کِنۍ تہِ گژھان، اگر کنیو کِنۍ، کنہِ مٲدانو کِنۍ تہِ میٲنۍ جانور گژھن، تپٲرۍ تہِ چھُ گاسہٕ کھٮ۪تھ یِوان۔ اگر کنہِ مٲدانو کِنۍ تہِ میٲنۍ جانور گژھن، یپٲرۍ نہٕ سبزار چھُ آسان، تپٲرۍ تہِ چھُ کنیو منٛز چھُ رۄب کران سبزار۔ ببرکت محمد صلی اللہ علیہ۔ تیُتھ کال اگر حلیمہن ووٚن میون جبہٕ اوس فاقے، مگر ینہٕ پٮ۪ٹھ گرٕ اوٚنُس تشریف رسول خداے۔ رۄب چھُ دپان، نہ، وۄنۍ گژھِ نہٕ حلیمہ کرٕنۍ شکایت۔ وۄنۍ اگر شکایت کرِ، لُکھ دپن، وۄنۍ نبی اوسُس گرس منٛز، اُہُنٛد جبہٕ گوٚژھ ہا آمُت، اُہُنٛد جبہٕ گوٚژھ ہا فاقے روزُن، ونہٕ ہن نہٕ لُکھ۔ اُہُنٛد جبہٕ گوٚژھ ہا فاقے روزُن۔ وۄنۍ نہ چھنہٕ یہِ حلیمہس منٛز کتھ کینٛہہ، وۄنۍ حظ چھِ میٲنِس نبی سٕنٛدِ عزتٕچ کتھ۔ اللہ اکبر کبیرہ۔ مگر ہاں، اکھ دۄہ بنیو سُہ تہِ، ییٚلہِ حلیمان کٔر شکایت۔ اکھ دۄہ بنیو سُہ تہِ، سیرت حلبیہ اندر چھُ واقعہ درج۔ اکھ دۄہ بنیو سُہ تہِ، ییٚلہِ حلیمس ووت وۄنۍ موقعہٕ شکایت کرنُک۔ ییٚلہِ أمۍ واویلا کوٚر، ییٚلہِ أمۍ ووٚد، کیٛازِ نۄقصان گوٚوس اکہِ دۄہ؟ ووٚدُن۔ کیٛازِ ییٚلہِ اَسہِ تہِ کُنہِ، اللہ تعالیٰ دِیِن نجات، کُنہِ ساتہٕ مالس نۄقصان گژھِ، ووٚدُن چھُنہ یِوان۔ زِراعتس گژھِ نۄقصان، یُس زِراعت چھُ آسان تیار کوٚرمُت رۄبن، مگر محنت چھِ آسان سٲنۍ۔ اگر کُنہِ قٕسمُک زِراعتس کانٛہہ نۄقصان گژھِ، اللہ تعالیٰ دِیِن تَمہِ نِش نجات، وَدان چھُ اِنسان، وَدُن چھُنہ یِوان۔ یِتھے پٲٹھۍ یُس جبہٕ ؤری وادو پٮ۪ٹھ روٚچھمُت اوس حلیمہ رضی اللہ تعالیٰ عنہ، اَکہِ دۄہ باسیوس اَتھ جبس ووت وۄنۍ تکلیف۔ مگر اَمہِ ساتہٕ چھُ عمرِ مبارک 2 ؤری جناب محمد عربی صلی اللہ علیہ وسلم۔ یہِ گۄڈٕ گژھِ یاد تھاوٕنۍ کتھ۔ اَمہِ ساتہٕ ٲسۍ اصل پٲٹھۍ کلام فرماوان محمد عربی، تِکیازِ 8نٕے رٮ۪تن ہُنٛد اوس رسول اللہ صلی اللہ علیہ وسلم۔ کٔژَن رٮ۪تن ہُنٛد؟ 8نٕے رٮ۪تن ہُنٛد اوس رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ اَمہِ ساتہٕ اصل پٲٹھۍ کلام کران۔ سانٮ۪ن بچن ہٕنٛز، سٲنۍ بچہٕ کر ہٮ۪وان کتھ کرٕنۍ؟ چھُنہ اَمہِ پتہٕ واریاہ ٹایم چھُ تِمن لگان۔ مگر رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یِم 8نٕے ؤرین ہٕنٛدۍ، یہِ 8نٕے رٮ۪تن ہٕنٛدۍ، تہٕ یِمو لوگ اصل پٲٹھۍ کلام کرُن۔ بیٚیہِ حضوٗرن ہُنٛد کلام مبارک، شُرۍ کلام ما؟ سانٮ۪ن بچن ہُنٛد کلام ما؟ ییٚتہِ چھُنہٕ آز بڑٮ۪ن تہِ تگان کلامٕے کرُن، ہا؟ بٔڑۍ تہِ کران وقتس پٮ۪ٹھ شُرۍ کلام۔ مگر نبی صٲبُن کلام، لۄکچارس اندر یُس کلام کران، تتھ کلامس سۭتۍ کُس حظ کرِ مان؟ ہاں؟ فلاسفر، کم خبر کۭتیاہ علوم ٲسۍ تن کٲنٛسہِ شخصن پٔرمٕتۍ، تمہِ پتہٕ کران نبی صٲبنِس تتھ گۄڈٕنِکِس کلامس سۭتۍ مان؟ کرا؟ اللہ۔ فرماوان، مگر ییٚمہِ ساتہٕ یُس یہِ 2 ؤری عمر مبارک چھُ، اَمہِ ساتہٕ، اَمہِ برونٛہہ چھُ کینٛہہ دۄہ، اَمہِ برونٛہہ چھُ کینٛہہ ٹایم، اَکہِ دۄہ أمۍ یِتھ پٲٹھۍ بچہٕ رٔڑ چھُ لاگان، یِتھے پٲٹھۍ چھُ نبی پاک صلی اللہ علیہ وسلمن سٮ۪ٹھاہ اصرار کوٚرمُت حلیمہ رضی اللہ تعالیٰ عنہس پننہِ دۄدٕ ماجہِ، اے موجی، بہٕ تہِ گژھٕ پننٮ۪ن باین سۭتۍ جبس سۭتۍ۔ اَمہِ برونٛہہ، 2 ؤری برونٛہہ۔ فرماوان حلیمہ چھےٚ مانان، کیازِ حلیمہ ٲس نہٕ پننٮ۪ن بچن ہُنٛد تیوٗتاہ خیال تھاوان، یوٗتاہ خیال اوسُس کُن جناب محمد رسول اللہ۔ یہِ اوسُس پننیو ذاتی اولادو کھۄتہٕ تہِ زیادٕ ٹوٹھ۔ توے اوس نہٕ یژھان أمِس نبی صٲبس پانس نِش دوٗر کرٕنۍ۔ فرماوان، ییٚلہِ وۄنۍ اصرار چھُ کران رسول اللہ صلی اللہ علیہ وسلم، حلیمان ہیوٚک نہٕ اَمہِ پتہٕ وۄنۍ انکار کٔرِتھ۔ مگر ییٚلہِ وۄنۍ ساتہٕ 2 ؤری کم و بیش، کم و بیش 2 ؤری چھُ عمر مبارک جناب محمد عربی صلی اللہ علیہ وسلم، اَمہِ ساتہٕ چھُ گوٚمُت کینٛہہ ٹایم وۄنۍ گژھان جبس سۭتۍ رسول خدایس صلی اللہ علیہ وسلم۔ مگر اَمہِ پتہٕ یِمنٕے ؤرین منٛز گوٚو اکھ دۄہ بنیو سُہ تہِ، ییٚمہِ ساتہٕ أمۍ سٕنٛدۍ بٲے آے، أمِس حلیمس پنٕنۍ اولاد آے، یِم بٔڑۍ ٲسۍ، یِم آے اکہِ دۄہ، یِم آے ودان ودان پننہِ ماجہِ نِش۔ دوٚپس، اے سانہِ موجی، زانٛہہ تہِ اوس نہٕ تکلیف واتان، زانٛہہ تہِ اوس نہٕ نۄقصان گژھان، مگر از ییٚلہِ أسۍ جبہٕ ہٮ۪تھ گٔے اتھ میدانس منٛز، ہیٚرِ کِنۍ یُس یہِ جنگل چھُ، امہِ جنگلہٕ منٛز آیہِ جنگلی جانور نیٖرِتھ، سُہ ہاو نیٖرِتھ، أمۍ نی اکھ ژھاوٕج کھۄنہِ منٛز تُلِتھ تہٕ أتھۍ جنگلس منٛز کٔر۔ یِمو ترٛوو جبہٕ أتی، یِم آیہِ ودان ودان۔ یہِ شکایت کٔرٕکھ پننہِ ماجہِ حضرت حلیمہ رضی اللہ تعالیٰ عنہَس نِش۔ فرماوان، اَمہِ ساتہٕ چھُ، اَمہِ دۄہ چھُنہٕ رسول خدا گٔمٕتۍ جبس سۭتۍ کینٛہہ، تِکیٛازِ ظٲہری طور چھُ تکلیف اَمہِ دۄہ رسول خدایس۔ پننہِ بچہِ چھُ کُنہِ دۄہ صحت چھُ گژھان ناٹھیٖک، اَمے موٗجوٗب، تِتھَے پٲٹھۍ چھُ اَمہِ دۄہ، اَمہِ دۄہ چھُنہٕ حلیمہن ترٛوومُت رسول خدا یِمن سۭتۍ کینٛہہ۔ زٕ ترٛےٚ دۄہ چھِ گٔمٕتۍ گری، جبس سۭتۍ چھِنہٕ گٔمٕتۍ۔ فرمان، کہِ دۄن دۄہن، ترٛیٚیِمہِ دۄہ ییٚلہِ یِم آے، ترٛیٚیِمہِ دۄہ ییٚلہِ أمۍ چھِ سٲنۍ یہِ ژھاوٕج نی اَمہِ کھیٚلہِ منٛز، یِم آے وۄنۍ وَدان وَدان یہِ شکایت کٔرٕکھ۔ وۄنۍ چھِ جبس چھَکھ لٔجمٕژ، وۄنۍ چھُم جب پتہٕ جب کپٲرۍ گوٚو، ژھاوٕج کپٲرۍ گٔے، اکھ ژھاوٕج کٔمۍ چھِ نِمٕژ؟ سہن۔ وۄنۍ چھُنہٕ باقٕے پتہٕے باقٕے کپٲرۍ گٔے۔ یِم آے پنُن زُو بچاوان بچاوان وٲتۍ ودان ودان گرٕ۔ حلیمہ أمۍ لوگ وۄنۍ ودُن۔ أمۍ لٲج یہِ شکایت کرٕنۍ۔ یہِ زن تہِ اوسُکھ نہٕ یہِ نۄقصان گژھان، از گوٚو نۄقصان۔ مگر میانیو عزیزو، گرس منٛز چھُ تشریف تھٲوِتھ محمد رسول اللہ۔ خبر یِم غٲر ما رٹن یِہوٚے کتھ، دپن تکلیفٕے نَے گوٚژھ نہٕ واتُن حلیمس، از کیازِ ووتُس تکلیف؟ مگر ییٚلہِ رسول خدا صلی اللہ علیہ وسلم وٕچھان چھِ پننہِ ماجہِ ودان، اتی وٲتۍ زٕ ؤری چھِ أمۍ ساتہٕ، زٕ ؤری یا کینٛژھن رٮ۪تن ہٕنٛدۍ آسان آسان۔ فرمان، یِم وٲتۍ اَکہِ ساتہٕ، اے میانہِ موجی غم مہٕ بر، بہٕ گژھٕ تِمن جانورن، بہٕ وَنہٕ تِمن جانورن کیٛاہ قصوٗر اوس اَسہِ؟ کیٛازِ واتنوو تۄہہِ سٲنِس جبس تکلیف؟ کیٛازِ واتنوو سٲنِس جبس تۄہہِ نۄقصان؟ یِم کلام چھِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، تامن درٛاے رسول خدا صلی اللہ علیہ وسلم، ییٚلہِ اتھ میدانس منٛز وٲتۍ، آواز دِژٕکھ یِمن جنگلی جانورن، جنگلی جانور آیہِ نیٖرِتھ۔ ییٚلہِ کرٛٮ۪کھ لٲج رسول خداین صلی اللہ علیہ وسلمن، یِم جنگلی جانور آیہِ نیٖرِتھ، یُس ہاو یہِ ژھاوٕج ہٮ۪تھ، ییٚمہِ ژھاوٕجہِ نہٕ تکلیف چھُنہٕ واتنومُت، نِمژٕے یٲژ چھَنہٕ، مٲرمٕژ چھَنہٕ۔ سیرت حلبیہ سمجھ چھُ اکھ۔ فرماوان، أمۍ چھَنہٕ یہِ ژھاوٕج مٲرمٕژ، یُس نہٕ ہاو یہِ ژھاوٕج ہٮ۪تھ واپس۔ اور عرض کوٚرُن در دربارِ محمد رسول اللہ، أمِس ہسا آیہِ عربی زبان، عربی زبٲنۍ منٛز چھُ کلام کرُن رسول خدایس سۭتۍ۔ اے میانہِ محبوب علیہ الصلوۃ والسلام، اسہِ نہ حض واتناو نہٕ جبس نۄقصان، اسہِ نہ حض نِماو نہٕ یہِ ژھاوٕج کینٛہہ، مگر یہِ پیٚیہِ مجبوٗرن نِنۍ۔ أسۍ ستٲے ترٛٮ۪ن دۄہن چٲنۍ دیٖدارن یا رسول اللہ۔ تُہۍ حض ٲسِو تشریٖف انان، أسۍ ٲسۍ صُبحٲے نیران شام تام تُہنٛدِس وضوحا رویس تھلہِ تھلہِ وٕچھان یا رسول اللہ۔ اسہِ حض اوس کارٕے یِہوٚے، أسۍ ٲسۍ پنٕنۍ بٲژ، پنٕنۍ بچہٕ ہٮ۪تھ نیران، یِم چھِ جانور ونان۔ أسۍ ٲسۍ پنٕنۍ بچہٕ ہٮ۪تھ نیران، أسۍ ٲسۍ سٲری کُلٮ۪ن پٮ۪ٹھ، گۄپھِ گلٮ۪ن پٮ۪ٹھ ٲسۍ بیٚہوان، تہٕ تُہُنٛد دیٖدار ٲسۍ کران دوس یا رسول اللہ۔ أسۍ حض نہ دوس ٲسۍ کھٮ۪وان، نہ ٲسۍ چٮ۪وان، اسہِ اوس سورُے مٔشِتھ گژھان، ییٚلہِ تُہُنٛد دیٖدار ٲسۍ کران یا رسول اللہ۔ مگر از حض گٔے ترٛےٚ دۄہ یِنسٕے، اسہِ دوٚپ، اَکٕے وَتھ چھِ، اگر تۄہہِ بُلاوٕ نِش اَکٕے وَتھ، أسۍ نِمو یہِ ژھاوٕج، أسۍ کَرو چھَکھ چانٮ۪ن باین، تُہۍ یِیِو دَوان، تُہۍ زٔرِو نہٕ کینٛہہ، تُہۍ یِیِو ضروٗر، تُہۍ أنِو یَتھ میدانَس اندر تشریٖف۔ اِنسانَن چھَنہٕ وُنہِ پتہ کینٛہہ کیٛاہ چھُ مقامِ محمد رسول اللہ، مگر جانورو چھُ پرزنومُت رسول خدا۔